سحر اوس آمُت یُتھ کرنہٕ، صحیح بخاری کتاب الطب، یُتھ سحر اوس آمُت کرنہٕ، مشربُک سحر، تِتھِس عظمت وٲلِس پیغمبرس صلی اللہ علیہ وسلم۔ پتہٕ سوٗزۍ اللہ تعالیٰ ہن زٕ ملک، اَمِچ ڈِٹیل چھِ صحیح بخاریَس منٛز۔ اور سحر اوس آمُت یُتھ کرنہٕ، کرٛیٖلہِ کِس آبَس اوس بنیومُت مٲنٛزِ ہُنٛد رنٛگ۔ کنٛگنہِ منٛز اوس سحر، مستُک سحر چھُ وٕلٹہٕ پہم آسان۔ بعض رِوایتن منٛز آمُت، سورۃ الناس تہٕ فلق پوٚرُکھ، ییٚلہِ اکھ آیت پٔرٕکھ، اکھ گنٛڈ ٲسۍ کھُلاوان۔ اتھ منٛز چھِ 11 آیتِ مبارکہ، اور اتھ سحرس تہِ آسہٕ 11 گنٛڈ آمٕتۍ کرنہٕ۔ ژٕ چھُکھ ڈنڈوٗر دِوان، سحر، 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 مےٚ کٔرِکھ سحر، مےٚ کٔرِکھ سحر۔ گاڑِ منٛز تہِ ونان، آٹوَس منٛز تہِ ونان، وِزٹِنٛگ روٗمَس منٛز تہِ ونان، گراؤنڈس منٛز تہِ ونان۔ اے بایا، حل کیٛاہ نیرِ اَمہِ منٛز؟ حل نیرِ ژےٚ حل کرن وٲلِس نِش، بس۔ سُہ چھُ صرف اللہ ذوالجلال والاکرام۔ اور اکھ غلط فہمی چھِ مارکیٹس منٛز، دپان، ہے، مےٚ نہ حظ چھِنہٕ سحر وحر پوران۔ یہِ غلط فہمی، یہِ چھِ جہالت حظ، یہِ ہیٚکہِ کم علمی ٲسِتھ۔ مےٚ چھِ کینٛہہ عزیٖز آسان ونان، اسہِ کوٚرُکھ اِنوٲٹرس تہِ سحر۔ وۄنۍ چھِ مشیٖنن تہِ سحر کران، اللہ تعالیٰ کٔرِن رحم۔ جنریٹرن تہِ چھِ سحر کران، جنریٹر بِچارس، جنریٹرن تہِ چھِ سحر کران۔ وۄنۍ ساروی کھۄتہٕ بوٚڑ علاج، ساروی کھۄتہٕ تھوٚد علاج۔ پریکٹیکل علاج۔ بہٕ چھُس تۄہہِ ونان، گرِ بِہِتھ، مسجد منٛز بِہِتھ، حمامس پٮ۪ٹھ بِہِتھ، دفترس منٛز بِہِتھ، ییٚمہِ ساتہٕ فرصت چھِ آسان، اَمہِ ساتہٕ ہٮ۪کو أسۍ یِم آسان علاج کٔرِتھ۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وآله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ذی عزت ذمہ داران جمعیت اہل حدیث کنی پورہ، ذی عزت مسلمانو اور یِم سانہِ ماجہِ بیٚنہِ کورِ چھِ بوزان، اللہ تعالیٰ چھُ بے شمار حمدن، ثناہن، شکرن، تعریفن، عظمتس، بجرس تہٕ تھزرس لایق۔ اللہ تعالیٰ چھُ معبود برحق۔ اللہ سبحانہ و تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مشکل کشا تہٕ حاجت روا۔ ییٚمِس سُہ دی، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ۔ اور ییٚمِس سُہ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ اللہ تعالیٰ چھُ شافی الامراض، قاضی الحاجات، ارحم الراحمین اور ذوالجلال والاکرام۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم سٲنۍ رہبر اعظم چھِ، اسہِ سارنٕے ہٕنٛدۍ مرشد کامل چھِ۔ اللهم صل وسلم وبارك عليه وعلى آله وأصحابه أجمعين. بہٕ اوسُس سونٛچان، یتھ اجتماعس منٛز کتھ متعلق کرٕ بہٕ کتھ؟ اور اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ رحمت تہٕ عنایت سۭتۍ گوٚوُس بہٕ مطمئن۔ آز کرٕ بہٕ کتھ انشاءاللہ أکِس حساس، بے حد ضروٗری، اہم نۄقطس متعلق، ییٚمِچ اَسہِ سارنٕے وٕنکیٚس ضروٗرت چھِ۔ بالخصوٗص یتھ گۄناہس تہٕ جُرمس منٛز اکثر مُسلمان وٕنکیٚس مبتلا چھِ۔ اور بالخصوٗص وادی کشمیر، یُس ییٚمہِ چیٖز سۭتۍ بٔرِتھ چھُ آز، اللہ تعالیٰ کٔڑِن اَسہِ اَمہِ مُصیٖبت منٛز۔ یہِ کلام چھُ جادوگری، اور بالخصوٗص کرٕ بہٕ ویژھناونٕچ کوٗشِش اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ، یُس اِنسان، زٔنۍ یا مرد، مسحوٗر آسہِ، یعنی ییٚمِس جادوٗ آسہِ آمُت کرنہٕ، ییٚمِس سحرچہِ علامات آسن، 10 بٔڑۍ علاج کرٕ بہٕ تۄہہِ برونٛہہ کنہِ، ژھوٚٹ تہٕ موٚٹ عرض انشاءاللہ۔ یتھ قومس منٛز وٕنکیٚس أسۍ اور یتھ ماحولس منٛز وٕنکیٚس أسۍ زندگی چھِ بسر کران، تتہِ چھنہٕ وٕنہِ زٔنۍ تہِ بخشان، یعنی خاندارِنۍ چھنہٕ بخشان وٕنہِ خاندارس۔ اوترٕ پٮ۪ٹھ تہِ آسہِ تۄہہِ بوٗزمُت، یُس اکھ چیٖز واریاہ وایرل گوٚو۔ البتہ گُزٲرِش چھےٚ، یُس چیٖز نہٕ وایرل آسہِ آسان، سُہ گژھِ نہٕ وایرل کرُن۔ یُس وۄنۍ وایرل گوٚو، سُہ چھِ بیٛاکھ کتھ۔ حدیث مبارک چھُ، صحیح حدیث مبارک چھُ، جادوٕچ چھنہٕ کتھٕے، سحرٕچ چھنہٕ کتھٕے۔ ییٚلہِ لوٗکھ اور واریاہ انسان دیٖن تہٕ ایٖمان ترٛاوان، اکھ شخص مارِ پننِس مٲلِس تہِ، پننِس بٮ۪نتھٕرس تہِ، پننِس پِترس تہِ، پننٮ۪ن عظیٖم رِشتن تہِ مارِ، والعیاذ باللہ۔ مُسلمانو، ضروٗرت چھِ پنُن دیٖنِ رحمت، دیٖنِ اسلام ہیٚچھنٕچ۔ یہِ چھُ سارنٕے مُصیٖبتن حل تہٕ علاج، اور سارنٕے بٮ۪مارٮ۪ن چھُ یہِ شفایہِ کامل تہٕ شفایہِ تام۔ اللہ تعالیٰ کٔرِن اَسہِ پننہِ دیٖنِ رحمت اسلام سۭتۍ مالا مال۔ بہٕ گژھٕ نہٕ وٕنکیٚس زیادٕ تمہیٖدس کُن، البتہ اکھ زٕ کتھٕ کرٕ بہٕ تمہیٖدس منٛز۔ اصل ونہٕ بہٕ تۄہہِ ڈایریکٹ تہٕ پریکٹیکل علاج جادوُک۔ یُس یہِ جادوٗ چھُ، یہِ چھُنہٕ نہ صرف بوٚڑ گۄناہ تہٕ بوٚڑ اَتُر، یہِ چھُ کُفر حض۔ اہلِ علمن ہُنٛد چھُ اجماع یتھ کتھِ پٮ۪ٹھ، یہِ چھُ ناقض من نواقض الاسلام۔ اللہ تعالیٰ بچٲیِن، یہِ ہیٚکہِ کلمہٕ پرن وٲلِس مرتد بنٲیِتھ۔ یوٗتاہ بوٚڑ اَتُر چھُ یہِ۔ قرآن مجیدس منٛز چھِ دلیل، ہاروت ماروت چھُ فرماوان، "انما نحن فتنة فلا تکفر۔" اکھ طویل آیت چھِ، أتھۍ منٛز چھُ اکھ جُز اکھ۔ أسۍ چھِ اکھ آزمٲیش اکھ، اور کفر ما کٔرِو۔ یِم چھِ جادوٗگرن ونان، کفر ما کٔرِو۔ یہِ چھِنہٕ ونان سحر ما کٔرِو، بلکہِ کفر ما کٔرِو۔ یہِ آیت مبارکہ چھِ عیاں تہٕ بیاں، دلیل تہٕ ثبوت، جادوٗگری چھِ کفر۔ جادوٗگری چھِ أکِس مسلمانس کٲفر بناوان، اللہ تعالیٰ بچٲیِن۔ یہِ چھُ ملت منٛز نیران۔ وکفیٰ بہ ذما، امہِ کھۄتہٕ کیٛاہ بٔڑ مذمت چھِ اتھ؟ البتہ اکھ حدیث مبارک پرٕ بہٕ اتھ آیتس سۭتۍ، اجتنبوا السبع الموبقات، ای مہلکات۔ صحیح بخاری کتاب الوصایاہس منٛز چھُ فرمان، شفیق تہٕ رفیق پیغمبر سرور کائنات محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ستن ہلاک کرن والٮ۪ن گۄناہن نِش بٔچۍزیو، یِم انسانن ختم کرن، یِم قوم و ملتن تباہ کرن، یِم سوسائٹی برباد کرن۔ الموبقات، ای المہلکات، ستن منٛز کوٚرُو بیان السحر، یاد حض تھٲیزیو، جادوٗگری۔ گۄڈٕنیتھ فرمووُکھ الشرک، شرک، اور شرکس سۭتی فرمووُکھ السحر، جادوٗگری۔ حالانکہ بٔڑۍ گۄناہ چھِ واریاہ، بٔڑۍ جرائم چھِ واریاہ۔ امام ذہبی یَن لیٚچھ کتابٕے رحمت اللہ علیہ، کتاب الکبائر، یتھ منٛز تقریباً 70 گۄناہ چھِ بٔڑۍ آمٕتۍ بیان کرنہٕ۔ مگر 70 منٛز یا 70 کھۄتہٕ زیادٕ، ستھ بٔڑۍ گۄناہ کٔرۍ بالخصوص بیان نبی رحمت رسول مکرم صلی اللہ علیہ وسلمو۔ فرمووُکھ شرکس سۭتۍ السحر۔ اور شرکس تہٕ سحرس چھُ واریاہ واٹھ تہٕ تعلق۔ جادو کرن وول، جادو ہیٚچھن وول، جادوگرن نِش گژھن وول، بٲزگرن نِش گژھن وول، اتھٕ وٕچھن والٮ۪ن نِش گژھن وول، یہِ ہیٚکہِ نہٕ موحد ٲسِتھ۔ أمِس کوٗتاہ برٛم تہٕ تمنا آسہِ توحیٖدُک، مگر یہِ چھُنہٕ توحیٖد وول۔ أمِس چھُنہٕ واٹھٕے کانٛہہ توحیٖدس سۭتۍ۔ حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو، جادوگری چھنہٕ کتھٕے، من اتی کاہنا او عرافا فسألہ عن شیء، یُس کٲنٛسہِ جادوگرس نِش گژھِ، پاسٹ فیوچرٕچ خبر ونن وٲلِس نِش گژھِ، فرموو، لم تقبل صلاة 40، 40 دۄہن ہٕنٛز، 40 چھنہٕ کتھٕے، 40 دۄہن ہٕنٛز نمازٕے گژھن نہٕ تٔمِس قبوٗل۔ صحیح مسلم، کتاب الصلاۃ۔ بیٚیہِ کہِ جایہِ چھُ، فقد کفر بما انزل علی محمد صلوات ربی وسلامہ علیہ۔ أمۍ شخصن کوٚر سٲرسٕے انکار، یہِ نٲزِل آو کرنہٕ از محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یتھ خدٲیِو تۄہہِ یَلہٕ۔ میانیو ٹاٹھیو، امہِ پتہٕ چھُ أکِس دۄن مِنٹن منٛز یہِ، أکِس انسانس کِتھ کٔنۍ باسہِ مےٚ چھُ جادو آمُت کرنہٕ، اتھ متعلق چھِ افراط تفریط۔ اکھ طبقہٕ چھُ سارنٕے چیٖزن سمجھان مےٚ چھُ جادو آمُت کرنہٕ، بتہٕ گوٚو خراب، چاے گٔے خراب، دُکان قُلُف کھُلیو نہٕ، پرٛٮ۪س گوٚو خراب، دَپان مےٚ چھُ جادو آمُت کرنہٕ۔ یہِ چھُ وہمُک شُکار، وہمس منٛز مُبتلا۔ اللہ تعالیٰ رٔچھِنۍ أسۍ وہمو نِش۔ شک بٮ۪مٲرۍ گٔے بٔڑ بٮ۪مٲرۍ۔ اللہ تعالیٰ رٔچھِنۍ أسۍ شک بٮ۪مارِ نِش۔ بیٛاکھ طبقہٕ چھُ، تِمن چھُ سحر آمُت کرنہٕ۔ تِم چھِ مسحوٗر آسان، تِمن چھُ جادو آسان کرنہٕ، چاہے کاغذی، چاہے کُنہِ تانس منٛز، چاہے کِلٮ۪ن منٛز، چاہے برنجن منٛز وغیرہ وغیرہ۔ اللہ تعالیٰ رٔچھِنۍ أسۍ یِمن سارنٕے شیطٲنی چیٖزو نِش۔ جادوگری چھِ شیطٲنیت، اتھ چھُ تعلق شیطانس سۭتۍ۔ اللہ تعالیٰ رٔچھِنۍ أسۍ شیطانس نِش۔ بہٕ چھُس عرض کران، کینٛہہ علامت کرٕ بہٕ تۄہہِ برونٛہہ کنہِ عرض حض۔ مثلاً، ہنٛگتہٕ منٛگے اسُن، بِلا وجہ اسُن، خاص طور ہاں ہاں کٔرِتھ اسُن۔ یِتھے کٔنۍ ہنٛگتہٕ منٛگے ودُن، اکھ گوٚو اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ ودُن۔ تتھ چشمہٕ پٮ۪ٹھ چھُ جہنمُک نار حرام، ییٚمہِ چشمہٕ کِنۍ مہِس برابر یا مچھِ ہٕنٛدِس پرس برابر اوٚش قطرٕ نیرِ۔ اللہ تعالیٰ کٔرِنس یہِ نصیب۔ بلکہِ چھُ حدیث مبارکس منٛز، اللہ تعالیٰ کرِ تٔمِس پنُن سایہِ۔ رجل ذکر اللہ خالیا ففاضت عینا، یُس تنہٲیی منٛز، خلوتس منٛز اوس اللہ تعالیٰ سٕنٛدِ خٲطرٕ ودان۔ پروردگارا، تِم چشمہٕ کر عطا اَسہِ۔ ہنٛگتہٕ منٛگے ودُن، اکثر بٮ۪مار روزُن، اکثر بٮ۪مار روزُن، اکثر جنرل عموٗمی ویٖکنیس آسٕنۍ، بٲژن ہٕنٛز نفرت گژھٕنۍ، یُس سُہ نفرت پزِ کرٕنۍ، بالخصوٗص دۄن بٲژن منٛز، یفرقون بین المرء وزوجہ، ہنٛگتہٕ منٛگے لڑایہِ، ہنٛگتہٕ منٛگے کلیشز، ہنٛگتہٕ منٛگے تنازٕ، ہنٛگتہٕ منٛگے اختلافات، برداشت نہٕ گژھان۔ یہِ تہِ ہیٚکہِ مُمکِن جادوٗچ علامت ٲسِتھ حض۔ یِتھَے کٔنۍ چھِ جادوٗچ علامت، أکِس اِنسانَس باسہِ بہٕ چھُس کُنہِ جنٛگلَس منٛز، آسہِ بیڈ روٗمَس منٛز، آسہِ لابی منٛز بِہِتھ، آسہِ بنٛگلَس منٛز بِہِتھ، أمِس باسہِ بہٕ چھُس زَن جنٛگلَس منٛز بِہِتھ، نہ آسہِ سکوٗنٕے کُنہِ، نہ آسہِ قرارٕے کُنہِ۔ یِتھَے کٔنۍ چھِ جادوٗچ علامت، أکِس اِنسانَس کِتھ کٔنۍ لَگہِ پَتہ مےٚ چھُ جادوٗ آمُت کرنہٕ؟ سُہ گوٚو عبادتس کُن نہٕ رغبت آسٕنۍ کینٛہہ، یا عبادت کٔرِتھ اللہ تعالیٰ بچٲیِن بے سکوٗن آسُن۔ پروردگارا، امہِ شر نِش بچاو اَسہِ، اَسہِ کر ایٖمانٕچ اور عبادتٕچ لذت عطا، کیازِ ایٖمانس چھِ لذت حض۔ وٕنیُک تام چھُ اَسہِ بوٗزمُت اکثر پیسٹری چھِ لذت، برفی تہٕ لٔڈوٗ چھِ لذت۔ نبی رحمتن فرمو صلی اللہ علیہ وسلم، امام المؤمنین علیہ الصلوۃ والسلام فرمو، ثلاث من کن فیہ وجد بہن حلاوۃ الایمان۔ متفق علیہ حدیث مبارک چھُ بخاری شریفس منٛز تہٕ کتاب الایمانس منٛز، مسلم شریفس منٛز تہٕ کتاب الایمانس منٛز۔ فرمووُکھ، ییٚمِس منٛز ترٛےٚ خصلت آسن، ترٛےٚ کوالٹی آسن، ترٛےٚ چیٖز آسن، سُہ لبہِ ایٖمانٕچ مِٹھاس۔ مِٹھاس کوٚرُکھ بیان۔ اللہم ارزقنا حلاوۃ الایمان۔ پروردگارا، ایٖمانٕچ حلاوت کر عطا۔ اور آز بوٗزِو تُہۍ یہِ کتھ تہِ، ایٖمانس چھِ آسان پرٛانر تہِ، جدت تہِ۔ ایٖمان چھُ پرٛون تہِ گژھان، نوٚو تہِ گژھان۔ صحیح حدیث مبارکس منٛز چھُ، ان الایمان لیخلق کما یخلق الثوب۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ایٖمان چھُ تِتھ کٔنۍ پرٛانان، اولڈ گژھان، یِتھ کٔنۍ پلو چھِ پرٛانان۔ فرمووُکھ، فاسألوا اللہ یجدد الایمان فی قلوبکم۔ اللہ تعالیٰ ہس ٲسۍزیو دعا کران، سوال کران، میانہِ رۄبا، میٲنِس قلب و جگرس منٛز کر ایٖمانٕچ جدت عطا۔ رب العالمین، ایٖمانٕچ تازگی کر عطا۔ اور بیٚیہِ کِس حدیث مبارکس منٛز نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، من رضی باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا، یُس اللہ تعالیٰ ہس گوٚو رٲضۍ رب آسنس، مشکل کشا تہٕ حاجت روا آسنس، بیٚیہِ گوٚو اسلام دیٖن آسنس رٲضۍ، بیٚیہِ گوٚو محمد رسول اللہ نبی آسنس رٲضۍ صلی اللہ علیہ وسلم۔ فرمووُکھ، ذاق طعم الایمان، أمۍ لٔب ایٖمانٕچ مِٹھاس۔ گوٚو ایٖمانس چھِ مِٹھاس آسان۔ پروردگارا، یہِ مِٹھاس کٔرۍزِ اَسہِ عطا۔ یِم اَمہِ نِش محروٗم، تِمن کٔرۍزِ عطا۔ یِمن عطا چھے کٔرمٕژ، تِمن کٔرۍزِ برکت۔ کیازِ ایٖمان چھُ بڑان، بڑان، زیادٕ گژھان۔ اور اللہ تعالیٰ بچٲیِن، ایٖمان چھُ کم گژھان، کم گژھان۔ الایمان یزید و ینقص، یزید بطاعت اللہ و ینقص بمعصیت اللہ۔ بڑان چھُ یہِ فرما بردٲری سۭتۍ اور کم چھُ یہِ گژھان نافرمٲنی سۭتۍ۔ رۄبا، اتھ سرمایس، اتھ بٔڑِس دولتس کٔرۍزِ اَسہِ رٲچھ۔ بہٕ یِمہٕ پننِس مطلوٗبس کُن۔ یِم آسہٕ تمہیٖدس منٛز کینٛہہ کتھٕ، یُس مےٚ تۄہہِ برونٛہہ کُن ژھوٚٹ تہٕ موٚٹ کوٚر بیان، کیازِ گۄڈے گوٚو کینٛہہ ژیر۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے اجر عظیٖم عطا، تَمہِ خٲطرٕ چھِ معذرت۔ اَمہِ پتہٕ یِمہٕ بہٕ پننِس مطلوٗبس کُن۔ 5-10 ویٚٹھۍ علاج تھاوو أسۍ یاد، أزی تھاوو یاد، وُنی تھاوو یاد، دِلس منٛز تھاوو یاد، تھاوو انشاءاللہ۔ یہِ چھِنہ سٲنۍ زندگی۔ کانٛہہ سحر روزِ نہٕ انشاءاللہ، کانٛہہ نظرِ بد روزِ نہٕ انشاءاللہ، کانٛہہ شر تہٕ سوٗ روزِ نہٕ انشاءاللہ۔ سٲنۍ زندگی گژھِ خٲلی سحرو نِش، سٲنۍ گرٕ گژھن خٲلی سحرو نِش، سٲنۍ دُکان تہٕ مکان گژھن خٲلی سحرو نِش، سانہِ گاڑِ گژھن خٲلی سحرو نِش۔ مےٚ چھِ کینٛہہ عزیٖز آسان وَنان، اَسہِ حظ کوٚرُکھ اِنوٲٹرَس تہِ سحر۔ وۄنۍ چھِ مٔشیٖنَن تہِ سحر کران، اللہ تعالیٰ کٔرِن رحم۔ جنریٹرَن تہِ چھِ سحر کران، جنریٹر بِچارَس، جنریٹرَن تہِ چھِ سحر کران وۄنۍ۔ ساروی کھۄتہٕ بوٚڑ علاج، ساروی کھۄتہٕ تھوٚد علاج، پرٛیکٹِکل علاج، بہٕ چھُس تۄہہِ وَنان، گرِ بِہِتھ، مسجد منٛز بِہِتھ، حمامس پٮ۪ٹھ بِہِتھ، دفترس منٛز بِہِتھ، ییٚمہِ ساتہٕ فرصت چھِ آسان، اَمہِ ساتہٕ ہٮ۪کو أسۍ یِم آسان علاج کٔرِتھ۔ نمبر 1، سُہ گوٚو تعوذ باللہ، اللہ تعالیٰ ہس پناہ منٛگُن۔ یہِ چھِ، اَمہِ پتہٕ چھُ مےٚ اصل یُس مےٚ یہِ حظ مطلوب چھُ۔ اللہ تعالیٰ ہس گژھِ پناہ منٛگُن۔ کیٛاہ حظ گژھِ منٛگُن؟ اللہ تعالیٰ ہس گژھِ پناہ منٛگُن۔ کیٛازِ اللہ تعالیٰ چھُ پناہ گاہ۔ لا ملجا ولا منجا منک الا الیک۔ نبی رحمت ٲسۍ شۄنٛگنہٕ دُعا کران صلی اللہ علیہ وسلم، میانہِ رچھن والیا، مےٚ چھِنہٕ کانٛہہ پناہ گاہ۔ اللہ اکبر۔ مےٚ چھِنہٕ کانٛہہ پناہ گاہ، مےٚ چھِنہٕ کانٛہہ آش، مےٚ چھِنہٕ کانٛہہ آرزوٗ، مےٚ چھِنہٕ کانٛہہ راج در چانہِ ورٲے۔ لا ملجا ولا منجا منک الا الیک۔ یہِ چھُ اَکہِ دُہُک حصہٕ۔ یہِ گوٚو توحیٖد۔ ژےٚ ترٛٹہٕ آسنَے، اَمہِ وِزِ تہِ ٲسۍ زِ یہِ پران۔ ژےٚ طوٗفان آسنَے، اَمہِ وِزِ تہِ گژھِ یہِ دِلہٕ جِگرَس منٛز یہِ آسُن ژےٚ۔ ژےٚ پہاڑ آسنَے مُصیٖبتَن ہٕنٛدۍ، ژٕ گژھکھ تَمہِ تَل تہِ وَنُن، لا ملجا ولا منجا منک الا الیک۔ ژےٚ بٮ۪مار دٲری آسی، ژےٚ پریشٲنی آسی، ژےٚ قرض دٲری آسی، لا ملجا ولا منجا منک الا الیک۔ یہِ گوٚو توحیٖد۔ اللہم لا مانع لما اعطیت ولا معطی لما منعت ولا ینفع ذا الجد منک الجد۔ صحیح مسلم، کتاب الصلاۃ۔ عرشہِ والہِ آغا، ییٚمِس ژٕ دِکھ تٔمِس رُکایہِ نہٕ کانٛہہ، اور ییٚمِس ژٕ رُکاوکھ تٔمِس دی نہٕ کانٛہہ۔ ییٚمِس ژٕ دِکھ تٔمِس رُکایہِ نہٕ کانٛہہ، ییٚمِس ژٕ رُکاوکھ تٔمِس دی نہٕ کانٛہہ۔ یہِ گوٚو توحیٖد، توحیٖدُک سپرٹ تہٕ روح۔ گۄڈٕنٮ۪تھ کیٛاہ حظ ووٚن مےٚ علاج؟ تعوذ۔ مثلاً سورۃ الناس گژھو پرنہِ زیادٕ، خاص تر ییٚمِس سحر آسہِ آمُت کرنہٕ۔ اور مےٚ چھُ پنُن ایمان اللہ تعالیٰ سٕنٛز رحمت سۭتۍ تجربہٕ، سورۃ الناس تہٕ فلقٕے یوت اگر کانٛہہ پرِ، کٲفی چھُ۔ اگر نہٕ زیادٕ طویل کانٛہہ پرِ، سورۃ الناس فلق تھٲیِن ورد، کۭتیاہ سحر آسن، کۭتیاہ نظرِ بد آسن، کۭتیاہ طوٗفان آسن، کۭتیاہ شیطان آسن۔ کٲنٛسہِ بِچارس چھِ آسان ہتہٕ بٔدۍ شیطان مسلط آمٕتۍ کرنہٕ، ساسہٕ بٔدۍ شیطان۔ یِمن سارنٕے چھُ دوا، یِمن سارنٕے چھُ نسخۂ کیمیا، یِمن سارنٕے چھُ شفایہِ کامل۔ سورۃ الناس یہِ ٲسۍ زِ ٹاٹھیا پران، یہِ ٲسۍ زِ ورد تھاوان، بالخصوص فرض نمازو پتہٕ، بالخصوص شۄنٛگنہٕ وِزِ، پتہٕ ٲسۍ زِ پھۄکھ دِوان ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ یہِ چھُ سنت نبی رحمت صلی اللہ علیہ وسلم سُنٛد۔ اور بالعموم ٲسۍ زِ یہِ اکثر پران۔ یِتھے کٔنۍ ٲسۍ زِ پران اعوذ، تعوذ چھُنہ، اعوذ بکلمات اللہ التامات من شر ما خلق۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، من نزل منزلا، یُس کُنہِ جایہِ آو، کُنہِ جایہِ ووٚتھ، یہِ پرِ امہِ پتہٕ اعوذ بکلمات اللہ التامات من شر ما خلق، لم یضرہ شیء حتی یرتحل۔ ییٖتِس کالس نہٕ یہِ منزلِ مقصوٗدس واتہِ، أمِس واتنایہِ نہٕ کٕہٕنۍ چیٖز نۄقصان۔ صحیح مسلم، کتاب الذکر والتوبہ والاستغفار۔ اور اتھ حدیث مبارک چھِ اکھ صحابیہ راوی، حضرت خولہ بنت حکیم۔ وٕنکیٚس گژھٕ نہٕ بہٕ زیادٕ زیوٗٹھ، اگر بہٕ تعوذس پٮ۪ٹھ کتھ کرٕ، اتھ لگن گٲنٛٹہٕ واد۔ تعوذ ٲسۍزیو پران۔ کم از کم اعوذ باللہ من الشیطان الرجیم، اعوذ باللہ السمیع العلیم من الشیطان الرجیم۔ تَلہٕ حظ پر۔ تَلہٕ سا یَتھ کیٛاہ ہے کران؟ اعوذ بکلمات اللہ، اعوذ باللہ من الشیطان الرجیم۔ تَلہٕ حض پَر۔ بڑِ پہم۔ یہِ چھُ واز تہِ تہٕ کلاس تہِ حض، درس تہِ۔ اعوذ باللہ من الشیطان الرجیم۔ مےٚ وٕچھ واریاہ پیشنٹ ونان، أسۍ حض لاگان قرآن پرُن، اَسہِ چھُنہٕ کنٹرولٕے گژھان، اَسہِ چھُنہٕ پرنُے یِوان۔ واریاہ وٕچھ مےٚ ونان، یہِ چھُ شیطان۔ شیطان چھُ یِوان نیک کامہِ منٛز زیادٕ۔ یہِ چھُ نمازِ منٛز زیادٕ کران اٹیک، یہِ چھُ طہارتس منٛز زیادٕ اٹیک کران۔ کُنہِ ساتہٕ چھُ باتھ روٗمَس منٛز کٲنٛسہِ 3 مِنٹ گژھان زیادٕ، أمِس گژھِ نہٕ ٹھوٚک ٹھوٚک کَرُن، یاد تھٲیزیو۔ یہِ چھُ آسان بِچارِ پریشٲنی سۭتۍ۔ زانہِ أمۍ سُنٛد پان، زانہِ أمۍ سُنٛد حال۔ یہِ چھِ بے ادبی تہِ بد اخلٲقی، أمِس گژھِ نہٕ ٹھوٚک ٹھوٚک کَرُن۔ تۄہہِ چھا سمجھ یِوان حض؟ کیٛازِ واریاہَن چھُنہٕ کنٹرولٕے آسان۔ تھاو سا موبایل پانَس چندس منٛز۔ واریاہَن چھُنہٕ کنٹرولٕے آسان۔ یہِ زانہِ أمۍ سُنٛد پان۔ أمِس چھِ OCD، أمِس چھِ اینزایٹی۔ اور باتھ روٗمَس نیٚبرٕ کَنہِ چھُ بادشاہ گژھان کھڑا، یہِ چھُ سمجھان پانَس بادشاہ۔ أمِس پتہ بہٕ سٲری چھِ بادشاہ۔ مےٚ چھُ اوترٕ بٔچی اکھ کران سوال، وَنہٕ ہا بہٕ واریاہ مثال، اکھ بٔچی ہٕنٛز مثال۔ دوٚپُن، بہٕ حض چھَس آسان اَنہِ گَٹہِ آسان صُبحٲے، پَتہٕ ووٚن تٔمۍ پَنٕنۍ اسباب حض، بہٕ چھَس نیران گاشَس نٮ۪بَر صُبحٲے باتھ روٗم منٛز۔ یہِ چھُ OCD۔ اَڑٮ۪ن چھُ آمُت بِچارَن آسان سحر أتھۍ منٛز کرنہٕ۔ اَڑٮ۪ن چھُ آسان سحر أتھۍ منٛز کرنہٕ آمُت۔ اَسہِ اوس اکھ عزیٖز وَنان، دوٚپُن، کھۄفتَنَس ژاوُس بہٕ باتھ روٗمَس، صُبحٲے درٛاوُس بہٕ نٮ۪بَر۔ اَسہِ چھِ یِہٕنٛز حالت تہِ سَمجھٕنۍ۔ المرء یقیس علی نفسہ، شخص چھُ ہمیشہِ کران پننِس پانَس پٮ۪ٹھ قیاس۔ سٲری چھِنہٕ ہی آسان۔ الناس مختلفون، ہَتَن چھِ ہَتھ حالت۔ کٲنٛسہِ بِچارَس چھِ پیشاب کَسر، أمِس چھُ اجازت، یہِ ہیٚکہِ زٕ وقت اِکوَٹَے تہِ پٔرِتھ، أمِس چھُ اجازت۔ نَیہِ نمازِ خٲطرٕ چھُ أمِس نوٚو نوٚو وضوٗ کَرُن، یہِ چھُ سلسلۃ البولُک مریض۔ یہِ تھایہِ نہٕ برونٛٹھٕے وضوٗ کٔرِتھ کینٛہہ، ییٚلہِ نمازِ ہُنٛد وقت گژھِ دٲخل۔ اَمہِ پتہٕ اگر یہِ پرابلم جٲری تہِ روزِ، کانٛہہ پرواے چھُنہٕ۔ لا یکلف اللہ نفسا الا وسعہا۔ میون اکھ خطاب بوٗزِو تُہۍ، اسلام چھُ دیٖنِ عظمت وول تہٕ رحمتُک دیٖن، بیٚیہِ آسان دیٖن۔ جامع اہل حدیث گٲو کدلس منٛز، سُہ بوٗزِو تُہۍ انشاءاللہ۔ تتھ منٛز چھِ کینٛہہ مثال تہِ دِژمٕژ مےٚ۔ گۄڈٕنیُک علاج کیٛاہ ووٚن مےٚ؟ اکھ تعوذ۔ اعوذ بکلمات اللہ التامات من شر ما خلق۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ زنجیٖر ژھٮ۪نن امہِ سۭتۍ، طوفان رُکن امہِ سۭتۍ، مصیبتن ہٕنٛدۍ پہاڑ تُلہِ اللہ تعالیٰ امہِ سۭتۍ تھوٚد۔ یِتھے کٔنۍ أمِس نِندرِ منٛز گھبراہٹ آسہِ گژھان، سُہ تہِ گژھِ پرُن یہِ، اعوذ بکلمات اللہ التامات من شر ما خلق۔ کٲنٛسہِ چھِنہٕ نِندٕر یِوان کینٛہہ، شخصن کٔرۍ عمرِ انجیکشن، دوا پِلہٕ، دوا تہِ چھُ پوٚز، اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ دٲرِس تھوٚومُت دوا، مگر کینٛژن دواہن منٛز چھُ افیکٹ تہِ۔ اللہ تعالیٰ سۭتۍ تھٲیِو حض مضبوٗط ربط تہٕ تعلق، یہِ چھُ پرٛٮ۪تھ دٲرِس دوا۔ اَمہِ پتہٕ چھُ دوٚیِم علاج، سُہ گوٚو تقوی اللہ۔ سٲری ؤنِو، اللہ تعالیٰ سُنٛد تقوی، اللہ تعالیٰ سُنٛد خوف۔ امام ابن رجب حنبلی کران بیان رحمہ اللہ، تقوی معنی گوٚو یہِ اللہ تعالیٰ حکم کرِ تتھ پٮ۪ٹھ عمل کرٕنۍ، یتھ اللہ تعالیٰ منع کرِ تمہِ نِش دوٗر روزُن۔ امتثال الاوامر واجتناب النواہی۔ تقوی چھُ سحرس بوٚڑ علاج۔ وٕنکیٚس گژھٕ نہٕ بہٕ زیادٕ ڈیٖپلی تقویچ عظمت، اہمیت، البتہ اکھ آیت پرٕ بہٕ۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَّهُ مَخْرَجًا وَیَرْزُقْهُ مِنْ حَیْثُ لَا یَحْتَسِبُ۔ اتھ چھُ تعلق میٲنِس خطابس سۭتۍ۔ اللہ تعالیٰ فرمان، یُس مےٚ کھوژِ، ییٚمِس میون تقوی آسہِ، تٔمِس کڑٕ بہٕ پرٛٮ۪تھ کانٛہہ وتھ اور تپٲرۍ کرس یٲری، یپٲرۍ نہٕ گُمانٕے آسٮ۪س۔ عبداللہ بن مسعود کران بیان رضی اللہ عنہ، سنن دارمی کِس مقدمس منٛز چھُ فرمان، هذه الآية دواء لكل داء۔ یہِ آیت مبارکہ چھےٚ پرٛٮ۪تھ دٲدِس دوا۔ کۄس آیت حض؟ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَّهُ مَخْرَجًا۔ امام ابن القیم کران بیان رحمۃ اللہ علیہ، ییٚمہِ اُمتٕکۍ حکیٖم، طبیب، ییٚمہِ اُمتٕکۍ بٔڑۍ محسن، تِہُنٛد گژھِ زیادٕ پرٕنۍ کِتاب حض۔ امام ابن القیم ونان، دپان، ییٚلہِ مےٚ کُنہِ ساتہٕ اوس باسان نیرنٕچ چھنہٕ کانٛہہ وتھ، سورُے کوٚر مےٚ، دپان، بہٕ اوسُس پنُن تقویٰ کران مضبوٗط، بہٕ اوسُس پنٕنۍ پرہیزگٲری کران مضبوٗط۔ یہِ چھُ صید الخاطرس منٛز ابن جوزی کران بیان۔ ابن جوزی ونان، دپان، بہٕ اوسُس تقویٰ کران مضبوٗط۔ فرماوان، اذا اتقیت اللہ، ییٚلہِ بہٕ اللہ تعالیٰ ہس اوسُس لاگان وۄنۍ کھوژُن، فرمان، بہٕ اوسُس نیران پرٛٮ۪تھ کُنہِ طوٗفان منٛز۔ پروردگارا، اَسہِ کَڑ پرٛٮ۪تھ کُنہِ طوٗفان منٛز، پرٛٮ۪تھ کُنہِ مُصیٖبت منٛز، پرٛٮ۪تھ کُنہِ شر تہٕ سوٗ منٛز۔ تقوی اللہ، اللہ تعالیٰ سُنٛد تقویٰ۔ حرام ترٛاو، اللہ تعالیٰ کٔڑی ژےٚ پرٛٮ۪تھ کُنہِ شر منٛز۔ اور اکھ غلط فہمی چھِ مارکیٹس منٛز، دپان، ہے، مےٚ نہ حض چھِنہٕ سحر وحر پوران۔ یہِ غلط فہمی، یہِ چھِ جہالت حض، یہِ ہیٚکہِ کم علمی ٲسِتھ۔ ساروی کھۄتہٕ نیک، ساروی کھۄتہٕ مؤمن، ساروی کھۄتہٕ بٔڑۍ پیغمبر تہٕ ولی، سرور کائنات صلی اللہ علیہ وسلم، تِمن اوس نا سحرُک اثر؟ البتہ مومنس چھُ اللہ تعالیٰ کڑان امہِ منٛز۔ ساحرس چھنہٕ کامیٲبی۔ سحر اوس آمُت یُتھ کرنہٕ، صحیح بخاری کتاب الطب، یُتھ سحر اوس آمُت کرنہٕ، مشربُک سحر، تِتھِس عظمت وٲلِس پیغمبرس صلی اللہ علیہ وسلم۔ پتہٕ سوٗزۍ اللہ تعالیٰ ہن زٕ ملک، اَمِچ ڈِٹیل چھِ صحیح بخاریَس منٛز۔ اور سحر اوس آمُت یُتھ کرنہٕ، کرٛیٖلہِ کِس آبَس اوس بنیومُت مٲنٛزِ ہُنٛد رنٛگ۔ کنٛگنہِ منٛز اوس سحر، مستُک سحر چھُ وٕلٹہٕ پہم آسان۔ بعض رِوایتن منٛز آمُت، سورۃ الناس تہٕ فلق پوٚرُکھ، ییٚلہِ اکھ آیت پٔرٕکھ، اکھ گنٛڈ ٲسۍ کھُلاوان۔ اتھ منٛز چھِ 11 آیتِ مبارکہ، اور اتھ سحرس تہِ آسہٕ 11 گنٛڈ آمٕتۍ کرنہٕ۔ سورہ دوٚیِم تقویٰ، اللہ تعالیٰ سُنٛد خوف۔ یوٗتاہ ژےٚ اللہ تعالیٰ سُنٛد خوف آسی، یوٗتاہ مےٚ اللہ تعالیٰ سُنٛد خوف آسہِ، تیوٗتاہ بچایہِ مےٚ اللہ تعالیٰ پرٛٮ۪تھ کُنہِ شر نِش۔ یجعل لہ مخرجا۔ ترٛیٚیِم، یاد حض تھٲیزیو، الصبر، صبر، الصبر، واصبر کما صبر اولو العزم من الرسل۔ قرآن مجید چھُ بٔرِتھ تقریباً 200 جاین۔ صبر کٔرِو، صٲبِر بٔنِو۔ ییٚلہِ ژٕ توحیٖد وَنَکھ، سُنت وَنَکھ، ژےٚ لاگنَے نہٕ مالہٕ۔ ژٕ مالَن پیارَکھ، ژےٚ لاگنَے نہٕ ڈیکوریشن، ڈیکوریشنَس پیارَکھ۔ ژٕ روزِ تیار مخالفت خٲطرٕ، ژےٚ کَرنَے مخالفت، ژےٚ کَرنَے کرٹسزم، ژےٚ دِنے طعنہٕ۔ ساروی کھۄتہٕ اعلیٰ تہِ ارفع محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کیٛاہ کیٛاہ آو وننہٕ؟ اللہ اکبر۔ اچھا، تِمن کھۄتہٕ عظمت، نعوذ باللہ۔ ساحر تہِ آو تِمن وننہٕ، مجنون تہِ آو تِمن وننہٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ ابو لہب پِترن ووٚن کذاب، ابو زیور، نعوذ باللہ۔ مگر عرشُک آگہٕ چھُس ونان، صبر حض کٔرزِ یا رسول اللہ۔ اور سحر کوٚر لُبید بن اعصمن، یہوٗد اوس مدینہ طیبس منٛز۔ أمِس آسہٕ کورِ، کینٛہہ علماء چھِ لیکھان أمِس آسہٕ کورِ تہِ سۭتۍ اتھ پروگرامس منٛز، بدترین پروگرامس منٛز، سحر کرنس منٛز۔ توے چھِ بعض سلف ونان، ومن شر النفاثات فی العقد۔ پناہ منٛگ حض جادوٗگرنہِ نِش یا رسول اللہ۔ ییٚلہِ تِم پھۄکھ چھِ دِوان گنٛڈن، کینٛہہ چھِ ونان یِم آسہٕ أمۍ سٕنٛزے کورِ۔ امہِ وقتہٕ تہِ چھِ آسمٕژ زنہِ، واریاہ زنہِ کران سحر۔ اور یہِ کارٕبار گوٚو واریاہن زنٮ۪ن۔ توے اگر نہٕ زنٮ۪ن دیٖن تہٕ ایٖمان آسہِ، اسلامٕچ تربیت آسہِ، قرآن و سنتُک گاش آسہِ، یِم بنن جادوٗگرنہِ، یِم تھاون نہٕ بقایت یہِ کینٛہہ۔ توے چھِ زنہِ ہٕنٛز اصلاح قومٕچ اصلاح، زنہِ ہٕنٛز خرٲبی قومٕچ خرٲبی۔ ترٛیٚیِم ووٚن مےٚ تقوی، صبر، الصبر ضیاء۔ نبی کریم صلی اللہ علیہ وسلم فرمو، صبر چھُ روشنی۔ کیٛاہ حض چھُ؟ صبر چھُ گاش۔ اللہ تعالیٰ چھُ صٲبرس گاش ہاوان، گاش دِوان۔ یوٗتاہ یہِ صبر کرِ۔ اور ییٚلہِ شکایت کرِ، ییٚلہِ آہ کرِ، سُہ آسہِ کران پننِس مٲلِکس۔ حضرت یعقوب علیہ السلام سٕنٛدۍ پٲٹھۍ، ییٚلہِ یوسف گوٚو جُدا علیہ الصلوۃ والسلام، کیٛاہ منظر آسہِ ہا؟ بعض اہل علم چھِ ونان، 30 ؤرین گوٚو یہِ لختِ جگر، یہِ عظیٖم نیٚچوٗ جُدا۔ أتی ووٚنُن، "انما اشکو بثی وحزنی الی اللہ واعلم من اللہ ما لا تعلمون۔" ہے، بہٕ چھُس شکایت کران پننہِ غمٕچ تہٕ پننہِ تفریقٕچ اللہ تعالیٰ ہس۔ مےٚ پیوٚو اَمے منٛز یاد، سٲنۍ استاد محترم علامہ عصمت اللہ ندوی صٲب رحمۃ اللہ علیہ، یِم ٲسۍ سلفیہ کالجس منٛز واریاہ سیٖنیَر استاد، 30-35 ؤری وٲتۍ أمِس پرناوان ٲسمٕتۍ۔ آز چھِ عالمِ برزخس منٛز، ٲخرتس منٛز، اللہ تعالیٰ کٔرنس مغفرت۔ ییٚلہِ أسۍ خبرِ ٲسۍ گژھان، کینسرُک تکلیف اوس، تۄہہِ منٛز ما زانہِ کانٛہہ؟ ییٚلہِ أسۍ خبرِ ٲسۍ گژھان، پتہٕ اوس اَسہِ نصیحت کران، اللہ تعالیٰ کٔرنس رحمت سۭتۍ مالا مال سارنٕے بُزرگن سان۔ دپان اوس، لوگوں کو اپنے، سُہ اوس اردو کران حض، لداخ ٲسۍ تِم اصلی، لداخ پٮ۪ٹھ ٲسۍ تِم کٔشیٖرِ آمٕتۍ حض۔ پتہٕ اوس دپان، لوگوں کو اپنے مصائب مت بتاؤ۔ لُکن ٲسۍزیو نہٕ پنٕنۍ مُصیٖبت ونان، پننہِ پریشٲنی ونان۔ واریاہ لُکھ دِنو پامہٕ۔ یِم پریشٲنی، یِم نیاے، یِم غم، یِم ستم، یِم نار، یِم قرض، یِم بٮ۪مارِ، یِم ٲسۍزیو تٔمِس ونان، ییٚمِس ستیر العیوب چھِ ونان، یُس نہٕ رُسوا چھُ کرن وول، یُس کمن کمن عٲبن چھُ غٲب کران۔ کینسرُک اوس تکلیف، دپان اوس معموٗلی تکلیف ہے، معموٗلی تکلیف ٲسۍ۔ اور مےٚ سپدُ شرف، مےٚ دیُت تٔمِس، أسۍ ٲسۍ زٕ تٔمِس سرٛان دِوان حض، خاص تر سرٛان دِنُک شرف سپدیو مےٚ تٔمِس۔ اللہ تعالیٰ کٔرنس مغفرت۔ صبر، صبر۔ ژٕ چھُکھ ڈُنڈوٗر دِوان، سحر، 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 مےٚ کٔرِکھ سحر، مےٚ کٔرِکھ سحر۔ گاڑِ منٛز تہِ وَنان، آٹوَس منٛز تہِ وَنان، وِزٹِنٛگ روٗمَس منٛز تہِ وَنان، گرٛاوُنٛڈَس منٛز تہِ وَنان۔ ہے بایا، حل کیٛاہ نیرِ اَمہِ منٛز؟ حل نیرِ ژےٚ حل کرن وٲلِس نِش، بس۔ سُہ چھُ صرف اللہ ذوالجلال والاکرام۔ اَکہِ لٹہِ ؤنۍزٮ۪س کم از کم، اَکہِ لٹہِ۔ اور تۄہہِ کراو ایگزام، اور مےٚ چھِ اُمید سٲری نیرن نہٕ ایگزامس منٛز۔ اَکہِ لٹہِ چھا تٔمِس ونان أسۍ دۄہس منٛز، راتس منٛز؟ ؤنِو اے اہلِ توحیٖد، ؤنِو اَکہِ لٹہِ چھا ونان تٔمِس دۄہس، رٲتھ کیُتھ، میانہِ رچھن والیا، ژےٚ ورٲے کوٚت گژھٕ بہٕ؟ کتھ کر حض؟ یہِ چھا توحیٖدی دعویدار؟ میانہِ رچھن والیا، ژےٚ ورٲے کوٚت گژھٕ بہٕ؟ اگر سٲری دروازٕ گژھن بنٛد، اکوے دروازٕ چھُ ہمیشہِ یَلہٕ، سُہ گوٚو دروازٕ رب العالمین۔ اگر سٲری دروازٕ گژھن بنٛد، چون دروازٕ کُس کرِ بنٛد؟ ربا، اگر بہٕ خلقن ونے، تِمن کھسہِ شرارت واریاہن، مگر ژےٚ چھی کھسان غصہٕ یُس نہٕ ژےٚ منٛگی۔ ژٕ چھُکھ ونان، "ادعونی استجب لکم"، میٲنۍ کٲم چھِ دِنۍ، چٲنۍ کٲم چھِ یُن۔ اور یہِ ووٚن نہٕ مےٚ کر ییٖزِ۔ راتس یِکھا، دۄہلہِ یِکھا، ونٛدس یِکھا، رٮ۪تہٕ کٲلِس یِکھا؟ تۄہہِ کرا بہٕ سوال، اتہِ چھا سیکنڈس دروازٕ بنٛد؟ ؤنِو حض، کیٛاہ عظمت وول چھُ یہِ؟ اتہِ چھا سیکنڈس دروازٕ بنٛد؟ ونان، "اذا سألک عبادی عنی فانی قریب اجیب دعوت الداع اذا دعانی"۔ ییٚمہِ ساتہٕ منٛگے، ییٚمہِ ساتہٕ منٛگہٕ ہم، تَمہِ ساتہٕ دِمے۔ تۄہہِ کرا بہٕ سوال حض، اتہِ چھا لنٛگویج؟ اتہِ چھا حض لنٛگویج؟ تتھ چھنہٕ لنٛگویجی۔ تتھ چھُ سمیع الدعوات، الذی یسمع سمیع الاصوات فی جمیع الاوقات۔ علامہ سعدی فرمان، تتھ چھُ سُہ بوزن وول یُس گرٛاین تہِ چھُ بوزان، یُس ترٛاین تہِ چھُ بوزان۔ بقول علامہ عبدالرزاق بدر حفظہ اللہ فرمان، کرٛہِنۍ ریٚیہِ، کرٛہنہِ کنہِ پٮ۪ٹھ، کرٛہنِس راتس أمۍ سُنٛد پکُن تہِ چھُ بوزان۔ یہِ گوٚژھ سمیع الدعوات آسُن۔ پروردگارا، از بوز سٲنۍ دعا، سانٮ۪ن دعاہن کٔرۍ زِ اجابت۔ ییٚمِس سحر چھُ آمُت کرنہٕ، رۄبا، تٔمۍ سُنٛد سحر مۄکلاو پانے۔ رۄبا، آسان کر، مدد کر، برکت کر، حفاظت کر، ہدایت کر، رٲچھ رفاقت کر۔ یا اللہ، پننہِ رحمت سۭتۍ کر مالا مال، پننہِ مغفرت سۭتۍ کر مالا مال۔ ژوٗرِم علاج، گۄڈٕنیُک اوس تعوذ، دوٚیِم اوس تقویٰ، ترٛیٚیِم اوس صبر، ژوٗرِم مختصر، التوکل علی اللہ، اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ۔ تہٕ دٔپِو، أسۍ سٲری چھِ کران بھروسہٕ۔ اَڑٮ۪ن چھُ تعجب گژھان، ییٚلہِ تِمن وَنان، بھروسہٕ چھُے اَسہِ اللہ تعالیٰ ہس پٮ۪ٹھ۔ وَن تہٕ تیٚلہِ کٔمِس حض پٮ۪ٹھ آسہِ؟ میٛانیو ٹاٹھیو، یہِ چھَنہٕ لۄکٕٹ کَتھ، یہِ چھَنہٕ معموٗلی کَتھ۔ حقیٖقت چھِ یہِ، توکل علی اللہ گوٚو کمزور اَسہِ۔ اَڑیو پوٚر توکلت الی اللہ، پَرُن کیٛاہ اوس؟ علی اللہ۔ أڑۍ کیٛاہ پَران؟ مےٚ باسان، یہِ چھِ تِم صحیح پَران حض، الفاظ چھِ غلط۔ توکلت علی اللہ گوٚژھ آسُن، اللہ تعالیٰ ہَس پٮ۪ٹھ گوٚژھ بھروسہٕ آسُن۔ تِم چھِ پَران توکلت الی اللہ یِتھ کٔنۍ، توکل چھُ یِتھ کٔنۍ اَسہِ۔ زبان چھِ پَران توکلت علی اللہ، مگر کردار چھُ توکلت علی البینک، توکلت علی الدینار، توکلت علی الدرہم۔ سون توکل چھُ عجیٖب آز۔ رۄپیہِ خۄش، رۄپیہِ نہٕ ناخۄش۔ یہِ گوٚو توکل۔ تعس عبد الدینار و درہم۔ نبی کریم صلی اللہ علیہ وسلم فرمووُکھ، ہلاک گژھن، برباد گژھن رۄپین ہُنٛد بندٕ۔ ان اعطی رضی و ان لم یعط سخط۔ ییٚلہِ رۄپیہِ آسنس خۄش، ییٚلہِ نہٕ آسنس ناراض۔ یہِ گوٚو توحیٖد۔ توحیٖد چھُنہٕ آسان، میٛانیو ٹاٹھیو۔ توحیٖد چھُنہٕ آسان۔ ژٕ آسکھ توحیٖدُک برٛم دِوان، مگر کردار آسہِ، یہِ آسہِ درہمن ہُنٛد بندٕ بنیومُت، دینارن ہُنٛد بندٕ بنیومُت۔ آسہِ توتہِ رٲضۍ کٔمِس؟ یہِ گوٚو توحیٖد۔ نہ آسہِ توتہِ رٲضۍ کٔمِس؟ اللہ سبحانہ و تعالیٰ ہس۔ توکل علی اللہ۔ توکل معنی گوٚو نہٕ کوٹھۍ ؤٹِتھ روزُن، أچھ ؤٹِتھ روزُن۔ توکل گوٚو محنت کرٕنۍ، سٹرگل کرٕنۍ، حرکت کرٕنۍ، حرکتس چھِ برکت۔ مگر اعتماد علی اللہ لدفع ضرر و جلب نفع۔ مگر دِلُک اعتماد گوٚژھ آسُن، اللہ تعالیٰ چھُ نفع دِنہٕ وول، اللہ تعالیٰ چھُ نۄقصانُک مٲلِک۔ محنت کرٕنۍ۔ تٔمِس اوٗنٹ وٲلِس ووٚنُکھ، فرموس، اوٗنٹ کر بنٛد، پتہٕ کر اللہ تعالیٰ ہس پٮ۪ٹھ توکل۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر تُہۍ اللہ تعالیٰ ہس پٮ۪ٹھ تِتھ کٔنۍ کٔرِو توکل، حق توکلہ، یِتھ کٔنۍ تٔمِس توکل شوٗبہِ، لرزقکم کما یرزق الطیر، اللہ تعالیٰ کھیایہِ تۄہہِ تِتھ کٔنۍ، یِتھ کٔنۍ پرندن چھُ کھیاوان۔ یِم صُبحٲے نیران چھِ یہِ یٔڈ خٲلی، شامس چھِ یِوان کیٛاہ؟ تغدو خماصا و تروح بطانا۔ توکل چھُ سحرس بوٚڑ علاج۔ وۄنۍ دٔپِو تُہۍ مولوی صٲب، اتھ منٛز کیٛاہ حض استدلال چھُ؟ تُہنٛدِس کلامس کیٛاہ چھُ استدلال؟ اتھ چھِ أسۍ ونان محلِ شاہد فقہ کِس زبانہِ منٛز۔ دشمنا اکھ آو، وٕچھِو اے اہلِ توحیٖد، اللہ تعالیٰ کٔرِن تُہنٛدِس توحیٖدس رٲچھ، توحیٖدٕچ مہک کٔرِن سٲرسٕے۔ دشمن اکھ آو، صحیح بخاری کتاب الزہدس منٛز چھُ۔ امام بخاری چھُ یژھان ونُن، یِہوٚے گوٚو زُہد۔ تلوارِ مبارک ٲس تِہنٛز، کیٛازِ یہِ ٲس امنٕچ تلوار، یہِ تہِ ٲس مبارک نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز۔ یہِ ٲس کُلِس الوُن تھٲومٕژ تِمو، قیلولہس منٛز ٲسۍ پیشنہٕ پتہٕ ٲسۍ قیلولہ تراوان۔ اور امتس تہِ ووٚنُکھ، قیلوا فإن الشیطان لا یقیل۔ معجم الطبرانیس منٛز چھُ صحیح حدیث، لر ٲسۍزیو تراوان، شیطان چھُنہٕ لر تراوان کینٛہہ۔ أڑِس گٲنٛٹس، گٲنٛٹس، 10-20 مِنٹن کیٛاہ گژھِ؟ مگر أڑۍ چھِ پتہٕ شامس وۄتھان، تِمن چھِ لرے نیران پتہٕ۔ یہِ گوٚو نہٕ قیلولہ کینٛہہ، یہِ گوٚو شِکس حض، نحوست۔ أمۍ تُج تلوار، سرِ مبارکس نِش گوٚو کھڑا۔ الفاظن کٔرِو غور۔ عرض کوٚرُن، من یمنعک منی، کُس حض بچٲیی از؟ اے محمد صلی اللہ علیہ وسلم۔ یہِ ما وَنہِ یا رسول اللہ، یہِ اوس دُشمن۔ کُس حض بچے یہِ؟ اللہ اکبر، اللہ اکبر۔ سون زُو گژھِنۍ فدا أمِس رہبر اعظم صلی اللہ علیہ وسلم۔ اکوے لفظ فرموس، اسمِ جلالہ فرموس، اللہ، مےٚ بچایہِ اللہ۔ تۄہہِ کرا بہٕ سوال، یہِ اللہ چھُنا آز تہِ؟ الحی القیوم، یہِ آسہِ نا اَمہِ پتہٕ تہِ؟ نہ ابتدا نہ انتہا، اول تہِ، ٲخر تہِ، ظٲہر تہِ، باطن تہِ۔ اگر بدلیو، سُہ بدلیو ژےٚ تہِ بہٕ۔ اَسہِ چھُ ماجہِ بیٚنہِ گژھان پرٛٮ۪س کرنس منٛز معموٗلی کینٛہہ، أسۍ چھِ أمِس طلاق چہِ دھمکی دِوان، یَتھ کیٛاہ کوٚرُتھ؟ یَتھ سوٗٹس کیٛاہ کوٚرُتھ مےٚ؟ دراصل چھِ أسۍ دِلٕکۍ کرٛیٖز ڈٔلمٕتۍ آز۔ دِلٕکۍ کرٛیٖز، اخلاقٕکۍ کرٛیٖز چھِ ڈٔلمٕتۍ آز اَسہِ۔ اَسہِ چھَنہٕ کٔمی ڈگرین ہٕنٛز، اَسہِ چھَنہٕ کٔمی مُلٲزِمن ہٕنٛز، آفیسرن ہٕنٛز، اَسہِ چھَنہٕ کٔمی زمیٖندارن ہٕنٛز، سرمایہ دارن ہٕنٛز، بنگلہٕ والٮ۪ن ہٕنٛز تعدادٕچ۔ اگر رو، سُہ رو توکل علی اللہ۔ یہِ عظیٖم سرمایہ روز۔ اکھ زمانہٕ اوس 313 ٲسۍ أسۍ۔ اللہم ان تہلک ہذه العصابة لم تعبد فی الارض۔ رۄبا، اگر یِم تہِ گٔے شہیٖد آز، چون ناو ہیٚیہِ نہٕ کٕہٕنۍ۔ 313 ٲسۍ، مگر بہار اوس، قرار اوس، عظمت ٲس، احترام اوس، شفقت ٲس، حیا اوس، برکت ٲس۔ آز چھِ أسۍ 1.75 ارب، اللہ تعالیٰ کٔرِن زیادٕ۔ نہ چھُ سکوٗنٕے، نہ چھُ قرارٕے، نہ چھُ شفقتٕے، نہ چھُ احترامٕے۔ الا ما رحم ربی۔ وجہ کیٛاہ اوس؟ تِمن اوس یہِ عظیٖم سرمایہِ، توکل علی اللہ، بیٚیہِ ٲسۍ تِم پتہٕ پتہٕ پکن وٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اَمہِ پتہٕ فراغ القلب، مختصراً۔ اچھا، یہِ کرٕ بہٕ مکمل، فرمٲوِن مےٚ بچایہِ اللہ۔ امام بخاری فرمان رحمہ اللہ، فرمان أمِس ژٔج تلوارٕے اتھو منٛز، عٲرقہٕ ژھٹہٕ ژجہِ أمِس نیٖرِتھ۔ کٔمِس حض؟ اللہ بوٗزِتھ۔ پتہٕ تُجُکھ واپس تلوارِ مبارک۔ فرموس، من یمنعک منی، وۄنۍ کُس بچٲیی مےٚ نِش؟ عرض کوٚرُن، مےٚ حض بوٗزمُت بعض رِوایتن منٛز، مےٚ حض بوٗزمُت تُہۍ چھِو رحمت للعالمین صلی اللہ علیہ وسلم۔ بعض رِوایتن منٛز آمُت، یپٲرۍ آوُکھ تپٲری گژھنہٕ، ژےٚ گٔے معاف۔ بعض رِوایتن منٛز آمُت، یہِ گوٚو پننِس علاقس منٛز، پننِس گامس منٛز، أتۍ چھُ کرٛٮ۪کھ دِوان، اے میانہِ قوما، مےٚ ہسا کوٚروٕ تٔمۍ معاف، تٔمۍ کوٚروٕ مےٚ درگُزر، تٔمۍ کوٚروٕ مےٚ معاف، ییٚمۍ سٕنٛدِس سرِ مُبارکس نِش میٲنۍ تلوار ٲس، تٔمۍ کوٚروٕ مےٚ معاف۔ بعض رِوایتن منٛز آمُت سورُے علاقہٕ بنیو مُسلمان۔ آز چھُنہٕ میانہِ ڈکشنری منٛز، چانہِ ڈکشنری منٛز معافٕے کِہیٖنۍ، الا ماشاء اللہ۔ ادٕ گوٚژھ مےٚ اوترٕ اکھ عزیٖز پرٛژھُن پنُن، 16 ؤری چھِ گٔمٕتۍ دۄن بٲژن کتھ ترٛٲومٕتِس۔ یِم چھِ پیشنٹ، یِم گٔے اصلی پیشنٹ۔ پیشنٹ گٔے نہٕ ہُم زُکام تہٕ کلہٕ دود، یِم چھِ اصلی پیشنٹ۔ یِم زٕ بٲژ کرن نہٕ کتھ، مٲلۍ پتھر کرن نہٕ کتھ، ماجہِ پتھر کرن نہٕ کتھ، ہشہِ موج تہٕ نۄش کرِ نہٕ کتھ، یِم تہِ چھِ ماجہِ کورِ۔ یِم چھِ اصلی پیشنٹ، اصلی پیشنٹ۔ 10,000 آسہِ زینان دۄہس، 15,000 آسہِ زینان دۄہس، 50,000 تہٕ لچھ آسہِ دۄہس زینان، مگر نہ آسہِ قرارٕے، نہ آسہِ سکوٗنٕے۔ وقت آسہِ گژھان لچھِ بٔزۍ۔ اللہ تعالیٰ رٔچھِن۔ حدیث مبارکس منٛز چھُ آمُت، اللہ تعالیٰ چھُ فرمان حدیث قدسی، ییٚلہِ ژٕ میٲنۍ ذِکر ترٛاوکھ، ایمان ترٛاوکھ، عبادت ترٛاوکھ، چٲنۍ اَتھٕ بَرٕ بہٕ فضوٗل کامیو سۭتۍ۔ وٕچھِو چھِ سٲنۍ زندگی آز۔ عاشقی، معشوقی، فیس بُکُک غلط استعمال۔ 3 بجہِ چھُ میون بچہِ شۄنٛگان، میون عزیٖز بچہِ، معنی اُمتُک بچہِ۔ 4 بجہِ چھُ شۄنٛگان۔ یہِ وۄتھِ کر پتہٕ؟ یہِ وۄتھِ کر پتہٕ؟ اللہ اکبر۔ کاکا، اولادٕے یٲژ چھنہٕ نعمت۔ اولاد چھِ آسان جانورن تہِ۔ اولادِ صالح چھِ نعمت۔ أو ولد صالح يدعو له۔ اولادٕے یٲژ چھنہٕ نعمت۔ پیغمبر ییٚلہِ اولاد ٲسۍ منٛگان، تِم ٲسۍ منٛگان، "رب ہب لی"، رُت اولاد۔ پروردگارا، سٲنۍ اولاد بناوُکھ رٕتۍ اولاد۔ وۄنۍ مےٚ بچایا اللہ تعالیٰ۔ پننِس ایٖمانس کرو سوال أسۍ، خاص کر بہٕ کرٕ سوال پننِس ایٖمانس، پننِس کردارس، پننِس توحیٖدس۔ یہِ توحیٖد تہٕ ایٖمان چھا اَسہِ؟ ییٚلہِ گاٹہٕ گژھِ، ادٕ اللہ توتہِ، نفع، ادٕ اللہ توتہِ، عیال بار آسہِ، ادٕ اللہ توتہِ، کورِ مول آسہِ، اللہ توتہِ۔ کتھ کٔرِو حظ۔ گاٹہٕ گوٚو توتہِ اللہ، بٮ۪مار آسہِ اللہ، قرض آسہِ اللہ، کمزوری آسہِ اللہ، غم چھُ اللہ۔ یہِ اللہ ما چھُ تھوٚومُت اَسہِ نعوذ باللہ رسمن؟ اور اللہ سُنٛد قسم، تٔمۍ سُنٛدُے قسم گژھِ کھیوٚن، سُہ چھُ ساروی کھۄتہٕ ٹوٹھ اَسہِ۔ تٔمۍ سُنٛدُے قسم، ییٚلہِ اَسہِ اللہ یی نا سمجھ، سورُے آو سمجھ۔ من عرف اللہ فقد عرف کل شیء۔ سلف ٲسۍ ونان، ییٚمِس رب آو سمجھ، تٔمِس آو سورُے سمجھ۔ ییٚمِس نہٕ سمجھ آو، تٔمِس آو نہٕ کِہیٖنۍ سمجھ۔ تۄہہِ ما آیہِ تھکاوٹ؟ ییٚمِس سُہ آو سمجھ، تٔمِس آو سورُے سمجھ۔ سلف ٲسۍ ونان یہِ تہِ، فرمان ٲسۍ، اللہ اکبر، وان کان مرۃ ومرۃ، فاللہ مرۃ ومرۃ۔ دَپان، اَکہِ لَٹہِ گژھٕ ہا، اَکہِ لَٹہِ یی سُہ تہِ۔ من اقبل علی بکلیتہ اقبل اللہ جملۃ، ومن اعرض عن اللہ بکلیتہ اعرض اللہ عنہ، ومن کان مرۃ ومرۃ فاللہ لہ مرۃ ومرۃ۔ فرمان، یُس تٔمِس نِش بُتھ پھیرِ، سُہ تہِ پھیرٮ۪س بُتھ۔ یُس تٔمِس نِش آو، سُہ تہِ آوُس۔ احفظ اللہ یحفظک۔ ژٕ کر تٔمِس رٲچھ، تٔمۍ سٕنٛدِس دیٖنس، ایٖمانس، توحیٖدس، یحفظک، سُہ کری ژےٚ رٲچھ۔ ژےٚ رٲچھ مطلب چٲنِس زُوَس کرِ رٲچھ، چٲنِس عزتس کرِ رٲچھ، چٲنِس وقارس کرِ رٲچھ، چانہِ عقلہِ کرِ رٲچھ، چانٮ۪ن کورٮ۪ن کرِ رٲچھ، چانٮ۪ن گوٚبرس کرِ رٲچھ، چٲنِس کارس کرِ رٲچھ، چٲنِس بارس کرِ رٲچھ۔ مگر اکھ فارمولا چھُ تھاوُن یاد، احفظ اللہ۔ ژٕ کر تٔمۍ سٕنٛدِس دیٖنس رٲچھ، ژےٚ کری سٲرسٕے رٲچھ۔ پروردگار، آز کر اَسہِ رٲچھ۔ مسجد نبویُک امام تہٕ خطیب اکھ، سُہ چھُ نوجوانٕے حظ۔ تِمن نِش بوٗز مےٚ اکھ کتھ، اللہ تعالیٰ کٔرِن تِمن تہِ رٲچھ، مسجد نبویس کٔرِن رٲچھ، خانہ کعبس کٔرِن اللہ تعالیٰ رٲچھ، مسجد اقصیٰ ہس کٔرِن رٲچھ، سٲرسٕے اُمتس کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ۔ دپان یہِ امام صٲب، یِنہٕ ژےٚ گژھی خیال، لا تظنن بأن العدو غالب، یہِ چھُ عربی پٲٹھۍ ونان، دپان یِنہٕ ژےٚ گژھی خیال، واللہ تھر تھر ژاے مےٚ یہِ بوٗزِتھ۔ دپان یِنہٕ ژےٚ کھسی خیال، دُشمن کیٛاہ چھُ اَسہِ پوشومُت، دُشمن کیٛاہ چھُ اَسہِ غٲلب، نہ، یہِ چھَنہٕ کتھ۔ دپان مےٚ چھُ باسان، فإن الحافظ قد تولیٰ، مےٚ چھُ باسان رٲچھ درنٕے چھُ بُتھ پھیورمُت۔ ہاے ہاے، رٲچھ درٕے چھُ اَسہِ ناراض۔ مےٚ چھُ باسان رٲچھ درٕے چھُ اَسہِ ناراض۔ کوٚت گوٚو توحیٖد و غٲرت؟ کوٚت گٔے ایٖمانٕچ مِٹھاس؟ کوٚت گٔے سُنتن ہٕنٛز مہک؟ کوٚت گٔے صدیق سٕنٛز صداقت، فاروق سٕنٛز عدالت، عثمان سُنٛد حیا، علی رضی اللہ عنہ سُنٛد شجاعت، فاطمہ سُنٛد حیا تہٕ شرم، عائشہ سٕنٛز پاک دامنی، ابو ہریرہ سٕنٛز روایت، ابن عباس سُنٛد تفسیر، مصعب بن عمیر سُنٛد جدوجہد، علم، فہم کوٚت گوٚو یہِ؟ کوٚت گوٚو یہِ؟ ادٕ گژھا زٔنۍ کرٕنۍ مردس سحر؟ ادٕ گژھا زٔنۍ کرٕنۍ مردس سحر؟ ادٕ گوٚژھا نیٚچوٗ رٹُن مٲلِس گریبان، مول رٹُن نیٚچوِس گریبان؟ میانیو ٹاٹھیو، وما اصابکم من مصیبہ۔ اللہ تعالیٰ فرمان، یِم تۄہہِ مُصیٖبت چھُ یِوان، یِم چھِ تُہنٛدٮ۪ن اَتھن ہٕنٛدۍ کرتوٗت۔ مُصیٖبت گٔے نہٕ بِللی یٲتۍ۔ اَمہِ کھۄتہٕ کیٛاہ مُصیٖبت چھُ اَسہِ؟ بقول ابن تیمیہ رحمہ اللہ، دَپان دِلٕچ سختی۔ اَمہِ کھۄتہٕ کیٛاہ مُصیٖبت چھُ؟ اَمہِ پتہٕ چھُ اکھ زٕ فراغ القلب، سحرٕ وٲلِس خاص طور تھاوُن یاد۔ سحرس گژھِ نہٕ زیادٕ سَنُن۔ اگر ژےٚ سحر آو کرنہٕ، أتھۍ سۭتۍ روٗزِ نہٕ ژٕ۔ اللہ تعالیٰ کٔرۍزٮ۪ن یاد، رب کٔرۍزٮ۪ن یاد، صبح شامٕکۍ دُعا پٔرۍزِ، تلاوت کٔرۍزِ کثرت سان، خاص طور سورۃ البقرہ، سورۃ الناس تہٕ فلق، آیت الکرسی، لا یقربک الشیطان، ژےٚ نِش یی نہٕ قریب شیطان۔ فراغ القلب۔ یہِ دِل تھٲیزِ دِل بناون وٲلِس، دِل دیٖزِ دِل بناون وٲلِس۔ دِل چھے گاڈ تے حۄکمو تھاوُن، ذِکرِ ہِنٛد پون دِس لٔسِیو تَوَے۔ یہِ دِل روزِ ڈنٛجہِ، ییٚلہِ دِلُک مٲلِک کرون أسۍ یاد۔ یہِ روزِ ڈنٛجہِ ریکارڈو سۭتۍ، غزلو سۭتۍ، بے شرمی سۭتۍ، عاشق تہٕ معشوقی سۭتۍ۔ اَمہِ خٲطرٕ چھُ لٲزِم اَمیُک حیات چھُ اللہ تعالیٰ کرُن یاد۔ اَمہِ پتہٕ چھُ اقبال علی اللہ، اللہ تعالیٰ ہَس کُن رجوع، اللہ تعالیٰ ہَس کُن بڑُن۔ یہِ چھُ سحرس علاج۔ التوبہ، اَمہِ پتہٕ توبۃ النصوح۔ یا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ یہِ کیٛاہ حض گوٚو توبۃ نصوحا؟ نہ، کیٛاہ گوٚو مطلب؟ توے چھِنہ وَنان أسۍ دیٖن گژھِ تِتھَے کٔنۍ سَمجھُن، یِتھ کٔنۍ سلفو سَمجھ، صحابہ کرام رضی اللہ عنہم اجمعین۔ دیٖنَس چھَنہٕ پَنٕنۍ عٲنَکھ لگاوٕنۍ، پَنُن تفسیٖر کَرُن۔ حضرت فاروق اعظم ٲسۍ وَنان رضی اللہ عنہ، فرمان، ییٚلہِ تُہۍ گٲو چھِو دۄد وٕچھان، دَپان، یہِ دۄد گژھِ نہٕ أمِس اَتھ، کیٛاہ چھِ اَتھ وَنان حض؟ تھَنَس منٛز گژھِ نہٕ یہِ واپَس۔ یہِ گوٚو توبۃ نصوحا۔ ژٕ گٔژھۍ زِ نہٕ پَتہٕ واپَس تَتھ گۄناہَس کُن کینٛہہ۔ بَسہِ تہٕ اِنسان گژھِ کُنہِ ساتہٕ بیٚیہِ۔ اَکھ گوٚو گۄناہ کَرُن، بیٛاکھ گوٚو گۄناہ گژھُن۔ گۄناہ گژھِ نہٕ کَرُن، گۄناہ گژھِ۔ اللہ تعالیٰ کٔرِن مغفرت سانٮ۪ن گۄناہَن۔ التوبہ، یہِ چھُ سحرَس علاج۔ ییٚلہِ ژٕ صحیح توبہٕ کَرَکھ، سحرَس گژھِ علاج۔ اَمہِ پَتہٕ الصدقہ، صدقہٕ خٲرات۔ یہِ چھُنہٕ معموٗلی عمل۔ یہِ چھُ صدقہٕ خٲرات چھُکھ نہ دِوان ژٕ۔ یہِ چھُکھ نہٕ ژٕ خٲر کران بیٚیِس۔ یہِ چھُکھ ژٕ پانسٕے کران خٲر۔ حدیث مبارک چھُ صحیح۔ رب سُنٛد غضب چھُ بُجاوان۔ رب سٕنٛز ناراضگی چھِ بُجاوان۔ سُہ گوٚو صدقہٕ تہِ خٲرات۔ فرمووُکھ، داووا مرضاکم بالصدقہ۔ پننٮ۪ن بٮ۪مارن ٲسِو کران علاج صدقہٕ سۭتۍ۔ کیٛاہ حض ٲسِو کران؟ صدقہٕ سۭتۍ۔ مےٚ چھُ اکھ عزیٖز پنُن اکھ حض، اللہ تعالیٰ ہن ترٛٲونس آزمٲیش۔ اور منہج سلف کوٚرنس اللہ تعالیٰ ہن عطا۔ اکھ وقت اوس، منہج سلفُک ناو اوس، نعوذ باللہ، کفر سمجھان، قبرن طواف کران۔ اکھ زیٖٹھ داستان اکھ چھُ۔ أمِس کٔر ژوٗنٛٹھٮ۪ن منٛز گوٚو أمِس گاٹہٕ حض پٔتمہِ ؤری۔ أمِس توحیٖد کِس بٲیِس خاص طور۔ اگر بیٚیہِ تہِ آسہِ کانٛہہ بوے، اَسہِ چھُ یہِ فرض حض۔ اگر کانٛہہ دِلبرا آسہِ نٮ۪ماز پٔرِتھ پننہِ جایہِ، سُہ یی مےٚ نِش انشاءاللہ۔ کیٛازِ نبی رحمتن فرمو صلی اللہ علیہ وسلم، فرمووُکھ، مسجد نبویَس منٛز اگر بہٕ 3 دۄہن اعتکاف کرٕ، تَمہِ کھۄتہٕ چھُ مےٚ پسنٛد، رسول اللہ صلی اللہ علیہ وسلم فرماوان، کٲنٛسہِ حاجت منٛد سُنٛد پوٗرٕ کرُن حاجت، ضروٗرت منٛدس سۭتۍ پکُن۔ اگر کٲنٛسہِ زکوٰۃ تہِ آسہِ، یہِ چھُ واریاہ گیٖر حض۔ اللہ تعالیٰ ہن وول أمِس واریاہ نکھٕ تہِ۔ 3-4 لچھ رۄپیہِ چھِ تقریٖباً۔ تٔمۍ سُنٛد اکاؤنٹ نمبر تہِ چھُ حض۔ أمِس کٔرۍزیو مدد انشاءاللہ۔ خصوٗصاً کانٛہہ بوے، کانٛہہ عزیٖز، کانٛہہ دِلبر، تُہۍ چھِو سٲری دِلبر، اللہ تعالیٰ کٔرِنو برکت۔ اور ییٚتِکۍ صدر محترم عبدالقیوٗم صٲب، مولانا عبدالقیوٗم صٲب، اللہ تعالیٰ کٔرِن تِمن تہِ رٲچھ۔ تِم تہِ چھِ دِلبر، دِلبرن ہٕنٛدۍ صدر، اللہ تعالیٰ کٔرِنَس برکت۔ تِہنٛدِس ایٖمانس کٔرِن برکت حض۔ یہِ چھُ عظیٖم عمل صدقہ، یہِ ٲسِو کران حض۔ ییٚتہِ فرمووُکھ افضل الاعمال الصلاۃ علی وقتہا، نماز پرٕنۍ وقتس پٮ۪ٹھ، یہِ چھُ افضل اعمال۔ تتہِ فرموو بیٛاکھ حدیث مبارک صحیح، فرمووُکھ افضل الاعمال ادخال السرور، پننِس مُسلمان بٲے سُنٛد دِل کرُن خۄش۔ یہِ چھُ افضل اعمال۔ اَمہِ پتہٕ چھُ بیٛاکھ، سُہ گوٚو دُشمنس معاف کرُن۔ سحرس علاج۔ دُشمنس، یہِ نہٕ نیگیٹِو آسکھ سونٛچان۔ اللہ تعالیٰ فرمان، ادفع بالتی احسن۔ ژٕ ٲسۍ زِ دُشمنس سۭتۍ تہِ رُت سلوٗک کران۔ کیٛاہ حض ٲسۍ کران؟ مگر یہِ گژھِ نہٕ سارنٕے حٲصِل کینٛہہ۔ وما یلقاہا الا الذین صبروا۔ یہِ گژھِ صٲبرن حٲصِل۔ اللہ تعالیٰ فرمان، ییٚلہِ ژٕ دُشمنس تہِ رُت سلوٗک کرکھ، یہِ بنہِ چون جگری دوست۔ سُہ کریا پتہٕ سحرس؟ اگرچہِ انتقامُک چھُ اَسہِ اجازت، اجازت معنی گوٚو نہٕ سحر کرُن، أسۍ ہٮ۪کو بد دعا کٔرِتھ، مگر کمن کمن دشمنن کوٚر دعائے خیر محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم اغفر لقومي فإنهم لا يعلمون، اللهم اهد قومي فإنهم لا يعلمون۔ رۄبا، یتھ میٲنِس قومس کر ہدایت، یِم چھِنہٕ مےٚ زانان۔ ٲخری، یِمن نَوٕنی علاجن ہُنٛد نچوڑ، لُبہِ لُباب، یہِ چھُ دوٚیِم۔ لُبہِ لُباب، سُہ گوٚو توحیٖد۔ بیٚیہِ وٲتۍ أسۍ توحیٖدس پٮ۪ٹھ۔ اگر یِمن نَوَن علاجن ہُنٛد نچوڑ وٕچھو، نٹشل وٕچھو، سُہ کیٛاہ چھُ حض؟ توحیٖد۔ اتھ توحیٖدس کٔرِو رٲچھ۔ اللہ تعالیٰ غمُک مٲلِک، خوشین ہُنٛد مٲلِک، دِنہٕ وول، نِنہٕ وول، ذبحس لایق، نذرِ لایق، نیازس لایق۔ ومن يعتصم بالله فقد هدي إلى صراط مستقيم۔ اللہ تعالیٰ فرمایہِ، یُس مےٚ سۭتۍ جُڑیو، تٔمِس مِلے سیٚز وَتھ۔ پروردگارا، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن عیبن کر پردٕ پوشی۔ یا اللہ، یُس کانٛہہ سحر زد آسہِ، تٔمۍ سُنٛد سحر کر دوٗر، تٔمۍ سُنٛد سحر کر دوٗر۔ رب العالمیٖنہ، صحت و سلامت تھاو، سٲنِس ایٖمانس کر برکت۔ یا اللہ، سٲنِس توحیٖدس کر برکت۔ یا اللہ، یہِ توحیٖد دِ اَسہِ سٲرسٕے کائناتس واتناونُک توفیٖق۔ اکھ علاج چھُ اجوا کھٔزٕر تہِ حض۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، الأجوة، یہِ چھُ اجوا کھٔزٕر چھُ اَسہِ، بدقسمتی اَسہِ رَٹہِ جِجیٖرٕ، تموک، سگریٹ۔ ییٚلہِ مہمان یِوان اکثر، أمِس چھِ أسۍ تھاوان سٹرے برونٛہہ کَنہِ، سگریٹ، تموک۔ یہِ چھُ موٚٹ مہمان، أمِس موٚٹ تموک گژھِ أمِس آسُن۔ أمِس کھٔزٕر تھاوٕنۍ برونٛہہ کَنہِ، کھٔزٕر گژھِ أمِس تھاوٕنۍ۔ فرمووُکھ، یہِ چھُ الأجوة من الجنة وهي شفاء من الجنة۔ معجم طبرانی کتاب الطبس منٛز صحیح حدیث۔ فرمووُکھ، یہِ کھٔزٕر چھُ آمُت جنتہٕ پٮ۪ٹھ اور یہِ چھُ شفا جِنن۔ ماچھ کھیٚیِو زیادٕ حض، اجوا کھٔزٕر کھیٚیِو زیادٕ۔ فرمووُکھ، یُس صُبحٲے کھیٚیہِ اجوا کھٔزٕر، شامس تام نہ واتنس زہر أمِس اثر، نہ واتنس سحر أمِس اثر۔ صحیح مسلمس منٛز چھُ۔ بیٚیہِ ٲسۍزیو کران، منٛزٕ منٛزٕ گژھِ سرٛان کرُن، یُس سحر زد آسہِ۔ بیٖر کے پتے چھُ، بیٖر کے پتے، پنہٕ ؤتھر حض۔ یہِ بنہِ کُنہِ تہِ جایہِ دُکانس پٮ۪ٹھ حض، یُس حکمتٕکۍ دُکان چھِ آسان، اَمہِ سۭتۍ گژھِ منٛزٕ سرٛان کرُن حض۔ آبِ زمزم گژھِ چیوٚن۔ ماء زمزم لما شرب لہ، ییٚمہِ خٲطرٕ چٮ۪نٕے سُہ گژھِ برابر۔ أڑۍ چھِ چٮ۪وان جِجیٖرٕ آب، استغفر اللہ، سُہ گٔے راب۔ جِجیٖرٕ آب چھُ گنٛدٕ چیٖز، أڑۍ چھِ دُکانن تہِ چھکان، استغفر اللہ، یہِ چھِ خرٲبی حض۔ یِم چھِ وہم پریشٲنی۔ أڑۍ چھِ سمجھان یہِ حض یہِ جِجیٖرٕ آب چٮ۪نہٕ گژھِ چیوٚن، نہ، آبِ زمزم گژھِ چیوٚن۔ یا ژھوٚرُے آب تہِ چھُ، اللہ تعالیٰ ووٚن ماء المبارکہ، روٗدٕ کِس آبس۔ دۄد گژھِ چیوٚن۔ کیٛاہ حض؟ أتھۍ طبرانی شریفس منٛز چھُ حدیث، دۄد چھُ شفا، اوم دۄد۔ کیٛاہ حض چھُ؟ اَڑٮ۪ن چھِ زن گژھان اَمہِ سۭتۍ ایلرجی۔ سگریٹو سۭتۍ چھِ گژھان ایلرجی زن۔ نعوذ باللہ۔ دۄد گژھِ چیوٚن حض، دۄدس منٛز شفا۔ دۄدٕ قہوٕ گژھِ چیوٚن، دۄد گژھِ چیوٚن۔ اتھ منٛز چھُ شفا۔ اور شفا معنی گوٚو سحرس تہِ چھُ شفا انشاءاللہ۔ پروردگارا، سانہِ چشمہٕ تھاو ٹھنڈٕ قرآن و سنت سۭتۍ۔ رب العالمین، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ سٲنۍ جمعیت، جمعیت اہل حدیث جموں کشمیرس کر رٲچھ، اہل علمن کر رٲچھ۔ پروردگارا، خطبہن کر رٲچھ، واعظین حقن کر رٲچھ، طالب علمن کر رٲچھ، تس سۭتۍ کر عالم اسلامس رٲچھ۔ مسلمان بناوُکھ پانہٕ ؤنۍ نم تہٕ ماز۔ اسہِ پننٮ۪ن بڑٮ۪ن عزت کرنُک توفیق، پننٮ۪ن لۄکٹٮ۪ن شفقت کرنُک توفیق۔ رۄبا، یتھ جماعتس منٛز ییٚمِس کانٛہہ پریشٲنی آسہِ، تٔمۍ سٕنٛز پریشٲنی کر دوٗر، تٔمۍ سُنٛد ستم کر دوٗر، تٔمۍ سُنٛد غم کر دوٗر۔ یا اللہ، پننہِ رحمت سۭتۍ کر مالا مال، پننہِ مغفرت سۭتۍ کر مالا مال، پننہِ فضل و کرمہٕ سۭتۍ کر مالا مال۔ سٲنۍ اسلاف ولُکھ پننہِ رحمت سۭتۍ۔ رب العالمین، سانٮ۪ن گۄناہن کر مغفرت۔ بہٕ چھُس تُہُنٛد شُکریہ کران۔ اللہ تعالیٰ کٔرِنو اجر عظیم عطا۔ تُہٕنٛدِس ولولس، تُہٕنٛدِس شوقس، تُہٕنٛدِس ایٖمانس، تُہٕنٛدِس علمس۔ کۭتیاہ فون آسن اوترٕ پٮ۪ٹھ تُہٕنٛدۍ آمٕتۍ، انتظامِکۍ فون آمٕتۍ میانٮ۪ن یِمن عزیٖزن ہٕنٛدۍ۔ ماشاء اللہ، تُہٕنٛدِس شوقس چھُ سلوٹ، تُہٕنٛدِس جذبس چھُ سلوٹ۔ اللہ تعالیٰ کٔرِنو برکت، اتھ علمہٕ کِس شوقس کٔرِنو برکت۔ ییٚتہِ چھِ میٲنۍ عزیٖز درسگاہ چلاوان، بچہِ چھِ ییٚتہِ درسگاہس منٛز پران، بچی چھِ ییٚتہِ پران، تِمن سارنٕے کٔرِن اللہ تعالیٰ رٲچھ۔ علمُک شمع دِیِن عام کرنُک توفیق، علمُک آفتاب دِیِن عام کرنُک توفیق۔ هذا وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت۔ اللہ تعالیٰ تھٲیِن اَسہِ صحت و سلامت، پننہِ رحمت سۭتۍ کٔرِن مالا مال۔ هذا وصلى الله وسلم وبارك على نبينا محمد وآله وصحبه أجمعين۔ السلام عليكم ورحمة الله وبركاته۔